سُہ واقعہ کٔرِو یاد۔ سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ درٛاو اَکہِ دۄہ تلوار ہٮ۪تھ۔ یاد چھُو؟ عمر فاروق درٛاو کیٛاہ؟ کَمہِ خٲطرٕ؟ تٔمِس اوس ووٚنمُت پنٕنۍ مامن ابو جہل، ہتا، یہِ کیٛاہ اوسُے، ژٕ چھُکھ بہادُر، ژٕ چھُکھ یوٗت تیُتھ۔ ہتا یہِ محمد ہا، نوٚوُے کیٛاہ تام کتھ ونان؟ یہِ ہا چھُ سانٮ۪ن نوٚمن بُتن ونان، خداین ونان غلط۔ ژٕ ہٮ۪کھ نہٕ یِمن بُتن خٲطرٕ کِہیٖنۍ کٔرِتھ۔ عمر فاروق درٛاو تَمہِ دۄہ یِمن بُتن بچاونہٕ خٲطرٕ۔ دوٚپُن، نعوذ باللہ، بہٕ کرٕ یہِ ژونٛگٕے ژھٮ۪تھ۔ ژونٛگٕے کرن۔ لیکن یُتھُے عمر فاروق یہِ قرآن پتہٕ پران، یاد چھُنہ واقعہ؟ ییٚلہِ حض درٛایاو پتہٕ، پتہٕ سمکھیو نفرا اکھ، دوٚپُن، "ژٕ کوٚت عمر؟ أچھن وۄزجار، تلوار اتھس منٛز، گُس؟" "ہے،" دوٚپُن، "بہٕ ژھٕنہ بہٕ یہِ کرٕ، بہٕ کرٕ یہِ تہٕ تہِ تہٕ۔" یہِ اوس مُسلمان، أمۍ دوٚپ، "ہے، اگر یہِ عمر گوٚو، خبر یہِ ما کرِ کینٛہہ اتُر، یہِ ما کرِ کینٛہہ اتُر۔" ہورٕ اوس پیغمبر تٔمِس خٲطرٕ دُعا تہِ کران، سُہ تہِ آسیو تۄہہِ پتہ، یہِ چھُ زیوٗٹھ مسلہٕ۔ أمۍ دوٚپنَس، "ہے، یہِ گوٚو عمر، ژٕ کوٚت؟" دوٚپنَس، "بہٕ کرٕ یہِ سورُے مسلہٕ ختم۔" اگر یہِ وَنہِ سا، یہِ ما کرٕ کینٛہہ، تہٕ أمِس گوٚو خطرٕ، یہِ مےٚ تہِ ما مارِ۔ ہے، دوٚپنَس، "عمر، ژٕ کوٚت نیرٕ درٛامُت چھُکھ؟ ژےٚ آسی کِسرِ تٔلۍ گرے آب ووتمُت۔ ژےٚ چھِ کِسرِ تٔلۍ گرٕ، یعنی گرٕ چھُ دیٖن ووتمُت۔" کُس؟ بیٚنہِ تہِ چھِ بنیامٕژ مُسلمان تہٕ سُہ آسہِ واقعہ پتہ، روٚٹُن بیٚن تہِ، بیٚنہِ تہِ، سُہ مار اللہ کی پناہ۔ پتہٕ آسہِ تۄہہِ لاسٹَس منٛز پتہ ییٚلہِ عمر پھُٹ۔ تَلہ مےٚ ہٲے تہٕ بہٕ وٕچھِ ہا یہِ کیٛاہ دٔلیٖلہ چھِ۔ بیٚنہِ کیٛاہ ووٚننَس؟ دوٚپنَس، "ژٕ چھُکھ ناپاک، گۄڈٕ یہِ غسل کٔرِتھ۔" یہِ آو غسل کٔرِتھ اور دیُتنَس قرآن، أمۍ پوٚر، "طه ما أنزلنا عليك القرآن لتشقى إلا تذكرة لمن يخشى۔" یُتھُے پران چھُ، أمِس چھُ اوٚش وَسان۔ یہِ عمر کٔمۍ بدلو؟ پتہٕ چھُ سُے عمر اَکہِ دۄہ کران طواف، امیر المومنین چھُ۔ طوافس منٛز چھُ پٮ۪وان حجرِ اسود نِش بوسہٕ کرُن۔ حجرِ اسود نِش کیٛاہ کرُن؟ بوسہٕ کرُن۔ اتہِ رُکیٛاو، دوٚپُن، "او لوٗکو،" یہِ چھُ ونان حجرِ اسودس، بوزان چھُ لوٗکن۔ حجرِ اسود، مےٚ چھُ یقیٖن، إنك حجر لا تنفع ولا تضر۔ ژٕ ہٮ۪کھ نہٕ نفع نقصان واتنٲیِتھ کِہیٖنۍ، نفع نقصان واتناوُن چھُ حضرت۔ گویا جنتٕچ کَنہِ تہِ ووٚنُن، ژٕ ہٮ۪کھ نہٕ خۄداے سٕنٛدِ بغٲر کِہیٖنۍ۔ کُجا اَکہِ دۄہ اوس نیران، یہِ کٔمۍ حض کوٚر فتح؟ قرآنِ پاک۔ چھا؟ تفصیٖل ہیٚکہِ نہٕ گٔژھِتھ کینٛہہ، اِشارٕ تَلہِ۔ پتہٕ ٲسۍ گژھان، اَتہِ کیٛاہ ٲسۍ گژھان؟ ننٛگے ٲسۍ طواف کران۔ قرآن گوٚو نٲزِل، "خذوا زينتكم عند كل مسجد۔" تُہۍ مہ ٲسِو ننٛگہٕ گژھان کِہیٖنۍ، تُہۍ ٲسِو مُزین پَلو لاگان کَتھ منٛز؟ مسجد منٛز۔ اس لیے بہٕ چھُس وَنان تۄہہِ تہِ، ٹوپہِ بغٲر مہ یِیِو مسجد منٛز۔ میٲنۍ پیغمبر اسلامن چھَنہٕ زانٛہہ تہِ وۄٹہٕ نماز پٔرمٕژ، صرف حج کِس پیٖٹھس پٮ۪ٹھ۔ حج کِس دۄہ کھۄتہٕ دۄہ چھِ بڑان یہِ مسجد۔ ٹوپی نہٕ کینٛہہ، بلکہِ کوٗشِش کٔرِو أسۍ تھاوو کیٛاہ دستار تہِ انشاءاللہ۔ کیٛازِ منٛدچھو أسۍ پننِس دیٖنس؟ پننِس دیٖنس چھِنہٕ اَسہِ منٛدچھنٕچ ضروٗرت۔ تِم ٲسۍ سیٖٹی بجاوان تہٕ تِم ٲسۍ کیٛاہ کران؟ ژرِ پوپ کران۔ آز چھا تہِ ہٮ۪کان گٔژھِتھ؟ پٔکۍ تو برونٛہہ کُن۔ پتہٕ وَنیٛاو مےٚ بیٛاکھ کتھ مس، شراب گوٚو زیادٕ۔ شراب گوٚو، وٕچھ کیٛاہ بنوو أمۍ قرآن ماحول۔ بہٕ چھُس وَنان میانہِ سۭتۍ بدلہِ، تُہۍ بدلیو میانہِ سۭتۍ، تُہۍ بدلہٕ، ژٕ بدلہٕ میانہِ قرآن، بازو سۭتۍ بدلہِ۔ صرف بدلایہِ قرآن۔ صرف بدلایہِ کُس؟ شراب اوس عربس منٛز، ووٚن مےٚ کوٗتاہ چھُ۔ تَلہٕ حض وٕچھ تو شرابٕچ تٲریٖخ۔ تیُتھ معاشرٕ اوس بنوومُت أمۍ قرآنِ پاکن۔ عربس منٛز اوس نہٕ کینٛہہ شوقہٕ سان چاہان شراب، بلکہِ عربس منٛز اوس یہِ شراب بوٚڑ بارٕ تجارت یِوان ماننہٕ۔ کروڑن ہٕنٛز تجارت ٲس گژھان شراب۔ یِتھ کٔنۍ کٔشیٖرِ منٛز چھِ مٮ۪وٕ چھِ اَسہِ ییٚتہِ، ڈوٗنۍ چھِ اَسہِ، باقٕے چیٖز چھِ۔ یِتھَے کٔنۍ اوس ساروی کھۄتہٕ بٔڑ معیشت تجارت کَمِچ چلان؟ شراب، زبردست شراب۔ یُتھُے قرآن نٲزِل گوٚو، قرآنٕچ ٲخری آیت گٔے نٲزِل، "إنما الخمر والميسر والأنصاب والأزلام رجس من عمل الشيطان فاجتنبوه۔" لوکو، یہِ شراب چھُ موٚکُر، یہِ ژھٕنِو ترٛٲیِتھ۔ یُتھ بوٚڑ قانوٗن، یُس زن یِمن خوٗنس منٛز اوس شراب ژامُت، اور تجارت معیشت ٲس یِہے، ییٚلہِ انسان اتھ خلاف کانٛہہ حُکم دی، أمِس چھُ پٮ۪وان گۄڈٕ مشورٕ کرٕنۍ، أمِس چھُ پٮ۪وان کیبنٹ بُلاوُن، أمِس چھُ پٮ۪وان پُلیٖس باخبر کرُن، أمِس چھُ پٮ۪وان پٮ۪ٹھٕ بجٹ کرُن، یہِ کِتھ کٔنۍ رُکاوون أسۍ؟ واہ، واہ، واہ۔ نہ گوٚو بجٹے منظوٗر، نہ گٔے کانٛہہ میٖٹِنٛگٕے، نہ آیہِ کانٛہہ کیبنٹ بُلاونہٕ، نہ آو کانٛہہ پُلیٖس مُتحرک کرنہٕ، نہ آیہِ FIR وننہٕ۔ بس یُتُے میٲنۍ پیغمبرن پٔر یہِ آیت مسجد شریفس منٛز۔ کتہِ پوٚرُن؟ پولیس اوس نہٕ، فوج اوس نہٕ، ایڈمنسٹریشن ٲس نہٕ، کانٛہہ چیٖز۔ بس، او لوٗکو، شراب چھُ حرام۔ تُہۍ پٔرِو تاریخ، خدا گواہ، یُتھُے لُکھ نٮ۪بر درٛاے، یس یوٗتاہ گرِ شراب اوس، تٔمۍ دیُت سورُے شراب دٔرِتھ۔ ڈرمن منٛز اوسا، بوتلن منٛز اوسا، نٹن منٛز اوسا، سورُے دیُتُکھ دٔرِتھ۔ سیرت پٔرِو تُہۍ، یوٗت شراب پوٚک مدیٖنہٕ چو گلیو منٛز، زن اوس سیلاب آمُت۔ یہِ کَمہِ منٛز بدلو؟ اَدٕ ژٕ بدلاوکھ عقلہٕ سۭتۍ، ژٕ بدلاوکھ دباو سۭتۍ۔ نہ، وعظو سۭتۍ بدلہِ نہٕ، یہِ بدلہِ صرف کَمہِ سۭتۍ؟ قرآن۔ یُتُے نہٕ کینٛہہ، بہٕ چھُس وَنان اَتھ منٛز بیٚیہِ تفصیٖل کہِ یُتھُے یہِ شراب حرام گوٚو، یہِ گوٚو غزوہ اُحد پتہٕ حرام۔ غزوہ اُحد، غزوہ اُحدس منٛز گٔے 70 نفر شہیٖد۔ پتہٕ کۭژاہ زنانہٕ گٔے مۄنٛڈ، پتہٕ کۭتیاہ بچہِ گٔے یتیٖم۔ بچہِ گٔے یتیٖم، تِمن اوس مٲلۍ تھوٚمُت اکُے کاربار شرابُک۔ حدیث منٛز چھُ آمُت، اکھ نفر آو حضرت نبی پاک، یا رسول اللہ صلی اللہ علیہ وسلم، شراب حض گوٚو حرام۔ دوٚپمَس، آ، شراب حض گوٚو حرام۔ دوٚپُن، یا رسول اللہ، میانہِ نگرٲنی منٛز چھِ، میٲنِس کفالتس منٛز چھِ اکھ یتیٖم بچہِ۔ میانہِ نگرٲنی منٛز، کفالتس منٛز چھِ یتیٖم۔ یا رسول اللہ، تس ہسا چھُ صرف جائیداد، آمدنی، ذریعہ آمدنی کُس؟ شراب۔ بہٕ کیٛاہ کرٕ تس؟ یہِ ما آسہِ یژھان کانٛہہ صوٗرت کروس، کٲنٛسہِ غٲرس کٕنو پونٛسہٕ بچنس، یا کانٛہہ کیمِکل ترٛاووس، تَمہِ سۭتۍ ما ہیٚکٮ۪س گٔژھِتھ کیٛاہ؟ بدل کینٛہہ گژھِ۔ واہ واہ، کیٛاہ معاشرٕ اوس بنومُت أمۍ قرآنن۔ میٲنۍ پیغمبر اوس، یوکُن بوز میانہِ نوجوانا، گۄڈٕ دیٖزے أمِس یتیٖم سُنٛد شراب دٔرِتھ اور تَمہِ پتہٕ دیٖزے پنُن شراب سُہ دٔرِتھ۔ ییٚمۍ خدا صٲبن یہِ یتیٖم بنوو، سُے خدا کھٮ۪ناوِ أمِس حلال چیٖز۔ گویا یتیٖم سُنٛد لحاظ تہِ آو نہٕ کرنہٕ۔ یہِ ماحول کیٛاہ بنوو؟ کٔژ منٹ لٔگۍ نٲفذ گژھنس؟ یُتُے یوت نہٕ کینٛہہ، اگر تُہۍ سیرت پرٛژھِو، سیرت پرٛژھِو تُہۍ، سیرت پرٛژھِو تُہۍ، سیرتس پرٛژھِو تُہۍ کہِ یُتھُے یہِ شراب حرام گوٚو، اَمہِ برٛونٛہہ اوس اکھ شخص گوٚمُت بوٚڑ بارٕ تٲجر مُلکہِ شام۔ أمۍ اوس مُلکہِ شامس منٛز بوٚڑ بارٕ شرابُک ٹھیکہٕ کوٚرمُت۔ واریاہ شراب ہٮ۪تھ اوس پکان یہِ کوٚت؟ مدینہ۔ أمِس چھِ، مےٚ کوٚر کروڑن منٛز سودا، وۄنۍ زینہٕ بہٕ یوٗت نفع، مےٚ چھُ یوٗت زینُن۔ تٲجرن چھُ آسان یِہوٚے مسلہٕ۔ یہِ چھُ پکان، پلان بناوان بناوان، أمِس چھُ گُرۍ سۭتۍ، اوٗنٹ سۭتۍ زبردست۔ دپان مدینس نٮ۪بر چھُ ووت، وۄنۍ کُس نہٕ سمکھیا، یہِ کیٛاہ؟ ہے، دوٚپنس، یۄہس کوٚر مےٚ بوٚڑ بارٕ ٹھیکہٕ، تجارت کٔر مےٚ۔ دوٚپنس، کیٛاہ شراب؟ ہے، دوٚپنس، لالہٕ پھلیا، یوکُن ما جگر گوشا، شرابے حرام۔ شرابے؟ بہٕ کیٛاہ کرٕ؟ أمِس گوٚو نا دیوٗلٕے گوٚو نا۔ سورُے پونٛسہٕ ڈُبیو نا۔ سورُے مۄکلیو۔ ایمان کیٛاہ اوس بنومُت أمۍ قرآن؟ ہاے ہاے، کیٛاہ اوس أمۍ قرآن بنومُت ایمان، میانہِ دوستا؟ ییٚمۍ رُکو سورُے گُرۍ اوٗنٹ نٮ۪برٕ کنہِ مدینہ نٮ۪بر اور پانہٕ گوٚو حضرت نبی پاک۔ پیغمبرس ووٚنُن نہ، یا رسول اللہ، شراب گوٚو حرام، مےٚ حض گوٚو دیوول درٛاس، مےٚ حض گوٚو سورُے پونٛسہٕ ییٚتھۍ منٛز، سورُے زرے مۄکلیو۔ نہ، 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 تہِ کوٚرُن نہٕ۔ یُتُے کوٚرُن تحقیٖق، یا رسول اللہ صلی اللہ علیہ وسلم، شراب گوٚو حض حرام؟ دوٚپمَس، آ، شراب گوٚو حرام۔ شراب گوٚو یُتُے۔ دوٚیِم کَتھ کٔر نہٕ، یہِ ووٚنُن نہٕ کہِ مےٚ کیٛاہ بَنہِ، مےٚ دُنیا مۄکلیو۔ فوراً گوٚو، پٔرِو تُہۍ سیٖرت۔ اور نٮ۪بر ژاو، أتھۍ جایہِ ووت۔ یِم سٲری شراب بانہٕ تُلِن، یہِ شراب دیُتُن دٔرِتھ، خٲلی اوٗنٹ تہٕ گُرۍ ژٲلِن اَندر۔ یہِ کٔمۍ بدلو؟ یِمنٕے چھِ وَنان حضرات صحابہ، یِمن پٮ۪ٹھ آز تُہۍ لوٗکھ کَتھٕ کَران۔ تَلہٕ حض کَر تہٕ سا حض چلیا۔ اور میون مسلہٕ چھُ، یُس زَن شراب بَنیو، آز سٲلِم ڈرٛگٕز بَنیو، تُہۍ اگر یِمَن سۭتۍ ہمدردی ہُنٛد مسلہٕ کٔرِو، خۄدا گژھِ ہا یہِ ہیٚکہِ کنٹرولَس منٛز۔ مےٚ ووٚن کنٹرول ہیٚکہِ ہُے، تبلیغی سلسلہٕ گژھِ گژھُن۔ تھوٚد وۄتھو أسۍ سٲری، أسۍ کرو کنٹرول۔ اگر أسۍ پننِس مُسلمان بچس سمجھاوو کتھ، مےٚ باسان سون مسلہٕ مُسلمان بچہِ سمجھِ کتھ۔ مثلاً، أسۍ ووٚنُس، او میانہِ مُسلمانہ، ژٕ چھُکھ نا خۄداے سُنٛد بنٛدٕ؟ ژٕ چھُکھ نا نبی پاک سُنٛد اُمتی؟ اہن حض، شراب پزِ چیوٚن اَسہِ؟ بہٕ چھُس وَنان یِتھ کٔنۍ، تُہۍ سمجھٲوِن یہِ نفر، أکِس مُسلمان لڑکس، أکِس مُسلمان لڑکی، أکِس مُسلمان نوجوانس، ایمان وٲلِس پزِ نہٕ سگریٹ تہِ چیوٚن کینٛہہ، تموک تہِ پزِ نہٕ چیوٚن۔ کیٛاہ پزِ نہٕ چیوٚن؟ تموک چیوٚن، نہٕ سگریٹ۔ کیٛازِ؟ سادٕ مثال ونہٕ بہٕ، بہٕ ونہٕ علمِ کتھ، کلہٕ پٮ۪ٹھ سہلاب گژھِ۔ تَلہٕ حض وٕچھ تو، اَسہِ چھِ مُسلمان گرن منٛز زامٕتۍ، اَسہِ چھِ پننیو بُزرگو کینٛہہ ادب ہیٚچھنٲومٕتۍ۔ کیٛاہ ہیٚچھنٲومٕتۍ؟ نمبر 1 ادب چھُ ہیٚچھنومُت اَسہِ پننیو گرو منٛز۔ یُتھُے نامِ پاک یی حضرت نبی پاک، اَسہِ چھُ آٹومیٹک ژلان نیٖرِتھ دِلہٕ منٛز کیٛاہ؟ صلی اللہ علیہ وسلم۔ یہِ کٔمۍ ہیٚچھنٲے أسۍ؟ پننیو بڑیو ہیٚچھنٲے۔ اور یہِ چھِ ایٖمانٕچ علامت، درود ژلہِ نیٖرِتھ، درود گژھِ پرُن۔ اور میانہِ چانہِ درود پرنہٕ سۭتۍ کھسہِ نہٕ میٲنِس پیغمبرس سٹار کینٛہہ۔ اللہ تعالیٰ ہن تس کھٲلمٕتۍ سٹار برونٛٹھٕے۔ یہِ چھِ مےٚ ژےٚ فٲیدٕ، یُس اکہِ پھِرِ درود پرِ، 10 رحمتہٕ چھِ تس۔ یہِ چھا لۄکٕٹ کتھ؟ وۄنۍ ؤنۍ تو مےٚ، اَسہِ ہیٚچھنووُکھ درود پرُن۔ یہِ چھُ لۄکٹِس تہِ پرُن، بوٚڑ تہِ پران، زنان تہِ پران، مرد پران۔ کُنہِ جایہِ چھِ نفر زٕ، یِم چھِ پانہٕ ؤنۍ سگریٹ چٮ۪وان۔ یورٕ آو ترٛیٚیِم، أمۍ ووٚن، فرموو حضرت نبی پاک۔ ہُمن ژوٚل نیٖرِتھ صلی اللہ۔ ٲسس منٛز کیٛاہ سا چھُ؟ کیٛاہ چھُ؟ اتھ منٛز کۭژاہ بویہِ؟ بہٕ کرٕ اصل۔ بویہِ بد۔ بویہِ۔ اور یِم کِتھ کٔنۍ ہیٚکہِ بویہِ بدس منٛز یِتھ؟ کمیُک ناو؟ کیٛاہ پوٚر؟ پزیا پرُن؟ پزیا پرُن؟ اصل چھُ سگریٹ، تُہۍ چھِو گرِ تموکُے چٮ۪وان، مسجد چھِ بِہِتھ، أکۍ ووٚن حضرت نبی پاک۔ أمِس ژوٚل پانے نیٖرِتھ صلی اللہ، نٔرجہِ چھُس کتھ منٛز؟ ٲسس منٛز۔ اور سون عقیٖدٕ چھُ، اَتہِ وَنکھ أمِس گوٚبرس، گوٚبر، سون عقیٖدٕ چھُ کہِ درود شریف چھُ یِوان پیش کرنہٕ حضرت نبی پاک۔ ہتا ییٚلہِ أسۍ درود کوٚر، میٲنِس پیغمبرس آو پیش کرنہٕ، تتہِ چھِ ناو ہٮ۪تھ یِوان پیش کرنہٕ۔ ہتا حض شاہیٖن مسجد وٲلۍ سوٗز نہٕ ژےٚ درود شریف، یا رسول اللہ، کٔرِن قبوٗل۔ اگر فرشتو ووٚن ہا، یا رسول اللہ، أمۍ حض پوٚر مٕکرِ چانہِ درود شریف، میون پیغمبر گژھِ ہا رٲضی کِنہٕ ناراض گژھِ؟ ناراض گژھِ ہا؟ شوٗبیا؟ اگر یِتھ کٔنۍ أسۍ سمجھاوو۔ یا بیٛاکھ کتھ، وۄنۍ وَنہِ نہ حض، بہٕ چھُس نہٕ کران درود تِتھ کٔنۍ پران۔ ہتا ژےٚ ژٔلی نیٖرِتھ، اَسا مانو کینٛہہ ژوٚلُے نیٖرِتھ۔ کم از کم گرِکیو چھِ أسۍ بیٛاکھ ادب ہیٚچھنٲومٕتۍ۔ کیٛاہ ہیٚچھنٲومٕتۍ چھِ؟ یُتھُے أسۍ اکھ أکِس سمکھان چھِ، اَسہِ چھِ گرِکیو ہیٚچھمٕتۍ سلام ٲسِو کران۔ یہِ چھِ گرِ ہیٚچھنومُت، یہِ چھُ ادب اَسہِ الحمدللہ۔ ہر گرس منٛز چھُ یہِ ادب، السلام علیکم، وعلیکم السلام۔ یا موبایلس منٛز چھِ ہیلو پتہٕ کران أسۍ کیٛاہ؟ السلام علیکم، وعلیکم السلام۔ نفر گوٚو یورٕ سگریٹ چٮ۪وان چٮ۪وان، اورٕ آو نفر سگریٹ چٮ۪وان، یِم چھِ پانہٕ ؤنۍ یار، دوست، فرینڈ یا رشتہٕ دار۔ یُتھُے سمکھِ، السلام علیکم ورحمۃ اللہ وبرکاتہ، أمۍ تہِ کوٚر وعلیکم السلام۔ ٲسس منٛز کیٛاہ چھُ؟ سگریٹ۔ اور یہِ سلام چھِ کیٛاہ؟ دعا نہٕ کِہیٖنۍ تہِ نہٕ۔ یہِ چھُ خداے سُنٛد نامِ پاک۔ نامِ؟ تُہۍ چھِو ہر نمازِ پتہٕ پران، استغفر اللہ پتہٕ پران، اللہم انت السلام۔ کُس چھُ سلام؟ حضرت، ومنک السلام، والیک یرجع السلام، حینا ربنا بالسلام، وادخلنا دار السلام، تبارکت ربنا وتعالیت۔ چھا پران؟ سلام کُس چھُ؟ یہِ خداے سُنٛد مُقدس پاک ناو، یہِ اوس ٲس چھٔلِتھ ہیوٚن۔ ژےٚ کِتھ کٔنۍ ہیوٚتُتھ؟ کِتھ کٔنۍ ہیوٚتُتھ؟ ٲسس منٛز کیٛاہ چھُ؟ بویہِ بد چھِ۔ بویہِ۔ شوٗبیا؟ اَسا بیٛاکھ وَنہِ، وۄنۍ وَنہِ کَتنَس، نہ کَرٕ بہٕ سگریٹ چٮ۪وان چٮ۪وان سلام، نہ کَرٕ بہٕ تموک چٮ۪وان چٮ۪وان درود۔ اَسا ٹھیٖک چھُ۔ چلو، ژٕ چھُکھ وَتہِ وَتہِ سگریٹ چٮ۪وان، گٲڑۍ چھُکھ پَکناوان، سگریٹ چٮ۪وان چٮ۪وان رُکٲوٕے گٲڑۍ۔ رُکٲوٕے کیٛاہ؟ یُتھُے گٲڑۍ رُکایہِ ہُمو پُلسہٕ والیو، کَڑ سا کارڈ۔ کیٛاہ وَنان، کَڑ سا؟ کارڈ دیُتُس أمِس، یِمَن ما چھُ وۄتھان پَتہٕ؟ یہِ ؤنِو توتہِ ناو کیٛاہ چھُ؟ یہِ ؤنِو توتہِ کیٛاہ چھُ؟ ژےٚ زَن چھُے ناو محمد ابراہیم مثلاً، یا محمد اسحاق، یا محمد اسماعیل، یہِ چھُے ژےٚ ناو۔ سگریٹ چھُکھ چٮ۪وان، ٲسہٕ منٛز چھُے پھکھ۔ أمۍ ووٚنُے ناو کیٛاہ چھُے؟ اَتہِ کَر نہ، بہٕ وَنَے نہٕ ناو کینٛہہ، مےٚ چھِ یہِ ٲس گنٛدٕ، پٮ۪ٹھَے ژھٕنی تھاپَر۔ ژےٚ چھُے فوراً وَنُن، مےٚ حض چھُ ناو محمد ابراہیم۔ یہِ محمد کٔمۍ سُنٛد نامِ پاک؟ ابراہیم کٔمیُک نامِ پاک؟ کَتھ، کٔمۍ ٲسہٕ ہیوٚتُتھ ژےٚ؟ کٔمۍ ٲسہٕ؟ اگر ژےٚ یِتھ کٔنۍ بَچہِ سمجھاوُن، بیٹا، اَسہِ نا پَزِ نہٕ مُسلمانَن کُس چیوٚن؟ سگریٹ چے جایہِ أسۍ کیٛاہ چٮ۪مو؟ اور ایمان چھُ یوٗت نازُک چیٖز۔ حدیث منٛز چھُ آمُت، میٲنۍ پیغمبر صلی اللہ علیہ وسلم فرموو ارشاد، لا يشرب الشارب حين يشرب وهو مؤمن۔ یُتھُے شراب چٮ۪وان چھِ، ایمان چھُنہٕ روزان اَتہِ، دَپان، بہٕ روزٕ نہٕ مٕکرِس سیٖنَس منٛز کینٛہہ، اَتہِ ژاو شراب۔ تَلہٕ حظ، فی الحال ترٛٲیتو تِم حالَس یَلہٕ۔ یِم ییٚتہِ تِم سگریٹ چَنہٕ وٲلۍ چھِ، تَلہٕ حظ ؤنۍتو، کُس کَرِ اَمہِ نِش توبہٕ حالَس؟ وٕچھ، گرٛینٕے گژھِ، ییٚلہِ نہٕ سگریٹ ترٛاوو تہٕ شراب کیٛاہ ترٛاوو؟ وٕے آیہِ نا میٛٲنۍ کَتھ سَمجھَس منٛز؟ تَلہٕ حظ کٔرِو توتہِ اِنشاءاللہ۔ اِنشاءاللہ تُہۍ کٔرِو کَتھ پٮ۪ٹھ۔ یہِ کم از کم یہِ موٚکُر چھُ۔ اگر ہُہ ترٛٲیتو، یہِ مےٚ ؤنِو ہُم دٔلیٖل تۄہہِ کینٛہہ۔ عقلہِ پرٛژھِو، شوٗبہِ اَسہِ چیوٚن سگریٹ؟ ژَلہِ نا ژےٚ نیٖرِتھ صلی اللہ علیہ وسلم کُنہِ ساتہٕ؟ ژَلہِ نا نیٖرِتھ اللہ السلام علیکم نیٖرِتھ؟ ژَلہِ نا ژےٚ نیٖرِتھ کُس چھُ محمد ابراہیم یا پَنُن عبدالجبار یا عبدالکریم؟ سٲنۍ ناو چھِ اِسلٲمی ناو آسان۔ یا تو چھُ پیغمبر سُنٛد ناو، نہ چھُ خۄداے سُنٛد ناو، نہ چھُ صحابہ صٲبٕنۍ ناو۔ اور یِم چھِ مٕکرِ ٲس ہٮ۪وان۔ تَلہٕ حظ کٔرِو اِرادٕ، یہِ موٚکُر چیٖز کَرو استعمال۔ بہرحال، ترٛیٚیِم کَتھ وَنے مےٚ، اگر سُہ پرٛون معاشرٕ ٹھیٖک گوٚو، سُہ کَمہِ سۭتۍ گوٚو ٹھیٖک؟ أزیُک معاشرٕ اگر ٹھیٖک، کَمہِ سۭتۍ گوٚو ٹھیٖک؟ تَلہٕ حظ کَرو اِرادٕ، أسۍ پَرو یہِ قرآن۔ نہ، اِنشاءاللہ کوٚروٕ تۄہہِ؟ نہ حظ، یہِ کَرُن عملی طور پر۔ پَران چھا قرآن؟ مےٚ باسان، بہٕ کَرٕ دروازٕ بنٛد، بہٕ بوزٕ آز قرآن۔ کَس تَگان صحیح؟ کٔژ نفر نیرن پاس؟ کٔژ حظ نیرن پاس؟ کٔژ نیرن پاس؟ تَلہٕ حظ أرِو، اِمام صٲبَس چھِ ذِمہٕ دٲری، مسجد کمیٹی چھِ ذِمہٕ دٲری، یِم زَن مسجد وابستہٕ تِمَن چھِ ذِمہٕ دٲری۔ ہر مسجد سۭتۍ گژھِ مکتب آسُن۔ ہر مسجد سۭتۍ کیٛاہ گژھِ؟ نوجوانٕے نہٕ، شُرۍ نہٕ کینٛہہ، بلکہِ بُزرگ تہِ گژھن اَتھ سۭتۍ وابستہٕ آسٕنۍ۔ قرآن ہیٚچھِو اور قرآن سمجھِو۔ خدا گواہ، ییٚلہِ تُہۍ قرآنس سۭتۍ لٔگِو نا، ییٖژ مزٕدار کِتاب چھِی نہٕ کانٛہہ۔ خۄداے سٕنٛز کِتاب چھِ۔ تُہۍ وٕچھِو، ییٚلہِ اَتھ قرآنس سۭتۍ جُڑو۔ اچھا، تُہۍ چھِو وَنان وٕنکیٚنَس، نہ حظ، أسۍ کَرو ڈگری یاد۔ یہِ ڈگری چلناوو تَتہِ رۄبَس نِش؟ تَتہِ کیٛاہ چَلہِ؟ أسۍ چھِنہٕ ڈگرین اِنکار کران۔ بہٕ چھُس اَتھ واقعہ اَکھ وَنان، 2 مِنٹ نِمہٕ بہٕ بیٚیہِ، اَکھ واقعہ چھُس وَنان بہٕ یہِ سمجھاونہٕ خٲطرٕ۔ اَکھ واقعہ وَنہٕ، پَتہٕ وٕچھِو تُہۍ پانَے فٲصلہٕ۔ ییٚلہِ بہٕ اوسُس پَران، أسۍ ٲسۍ گژھان کالج، ٲسۍ گژھان وغیرہ وغیرہ، گژھان ٲسۍ، مےٚ چھُ پوٚرمُت سُہ کیٛاہ ناو سُہ سکوٗل پوٚکوٗل کٔژَن دۄہَن۔ تَمہِ دۄہ ییٚلہِ گژھان ٲسۍ ہاے سکوٗل پٮ۪ٹھ ٲسۍ ہایر سیکنڈری گژھان ٲسۍ کالج، پَتہٕ ٲسۍ پرٛٲنۍ لٔڑکہٕ یِمَن نَیَن لٔڑکَن سَتاوان۔ پرٛٲنۍ لٔڑکہٕ ٲسۍ نَیَن لٔڑکَن، تَتھ ٲسۍ ناو تھوٚومُت ریگِنٛگ۔ کیٛاہ ٲسۍ تھوٚومُت ناو؟ آز ہٮ۪کَن نہٕ کٔرِتھ سُہ، بَستہٕ ٲسۍ والان۔ تَتھ اوس تِم آسان کینٛہہ بدتمیٖز تہِ آسان، لیکن کینٛہہ ٲسۍ وَنان، یہِ لٔڑکہٕ گژھِ بولڈ ہیوٗ تھوڑا گژھُن، یہِ گژھِ نہٕ گُپنہٕ روزُن، آز ہٮ۪کو نہٕ سُہ کٔرِتھ۔ بہرحال، ریگِنٛگ ٲسۍ تَتھ ناو۔ سُہ مۄکلے۔ ییٚلہِ یِم سٲنۍ لٔڑکہٕ یونیورسٹی کالجہِ لٔڑکَن، پنٛنٮ۪ن لٔڑکَن رعایت ٲسۍ نہٕ ظٲلِم کران کینٛہہ، وۄپرَس کرنا رعایت؟ دَپان چھُٹی گٔے، سمر ویکیشن، لٔڑکہٕ درٛاے چھُٹی پٮ۪ٹھ، أڑۍ گُلمرگ، أڑۍ پہلگام، أڑۍ ٹنٛگمرگ، أڑۍ کوٚت تام۔ اَکھ جماعت درٛاے دَپان ممبے۔ اَکھ جماعت کوٚت درٛاے؟ ممبے روٚٹُکھ، دوٚپُکھ، أسۍ کَرو سمندرَس سٲل۔ تَتھ چھِ تِم ایلیفنٹا کیوٕز چھِ، علی بابا کیٛاہ تام چھِ۔ رٔٹُکھ بوٹ۔ کیٛاہ رٔٹُکھ؟ کھٔتۍ بوٹہِ کُم؟ اَتہِ کھوٚت نایہِ وول بوٹ ہٮ۪تھ، لٔگۍ أمِس کَرنہِ ریگِنٛگ۔ کٔمِس؟ ہتا أمِس کیٛاہ گوٚو؟ ہو ظٲلمو، یہِ ترٛٲوِن بِچور یَلہٕ۔ لٔگِس وَننہٕ، سَر، کیٛاہ لٔگِس وَنان؟ میتھ چھُے حظ پوٚرمُت؟ میتھ چھُے حظ؟ دوٚپُن، نا گوٚبُر۔ شیم۔ پرٛٲنۍ ٲسۍ کران شیم۔ کیٛاہ ٲسۍ کران؟ اگر یِتھ کٔنۍ کَتھ ٲسۍ ناو شیم، اگر یِتھ کٔنۍ تہِ ٲسۍ وَنان چانس۔ خبر آز کیٛاہ گژھان؟ یہِ چھِ سانہِ زمانٕچ کَتھ۔ کوٚر حظ شیم۔ بیٛاکھ ووٚتھُس توٚت، سَر، یہِ کیٛاہ وَنے میتھ؟ یہِ حظ مطلب، بہٕ وَنَے ژےٚ فارمولا اَکھ۔ اے پٕلس بی کا ہول سکویر کیٛاہ گوٚو؟ اے پٕلس بی کا؟ مےٚ نہ حظ پَتہٕ۔ بیٚیہِ شیم۔ ووٚتھُس بیٛاکھ توٚت، ہاں، ہاں، سَرَن چھِنہٕ میتھ پوٚرمُت، سَرَن چھِ جغرافیہ پوٚرمُت۔ سَر، جغرافیہ پوٚرمُت چھِ؟ مےٚ نہ گوٚبُر پَتہٕے کیٛاہ۔ اچھا، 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 ٹھیٖک۔ یہِ وَن ژٕ، یہِ آفتاب چھُنہ، یہِ کوٗتاہ چھُ زٔمیٖن نِش دوٗر اَسہِ؟ زٔمیٖن نِش؟ سَر ؤنِو۔ دوٚپُس، مےٚ نہ حظ چھُ یُتھ فیٖتا وٕچھمُت کینٛہہ، ووٚن مےٚ۔ شیم۔ بیٛاکھ اکھ ووٚتھُس سُہ، اچھا، اچھا، ترٛاو یَلہٕ۔ یہِ آفتابٕچ لایٹ کٔژَن مِنٹَن چھِ واتان زٔمیٖنَس پٮ۪ٹھ؟ دوٚپُس، مےٚ نہ حظ یِژھ مِشیٖنا وٕچھمُت۔ ہے، أمِس حظ وولُکھ عرق۔ کٔمِس؟ دی کیٛاہ یہِ جواب؟ أمۍ تہِ دوٚپ، أمۍ ووٚن حض بہٕ وٲرِتھ تِمو تاوَن تہٕ أمۍ نی بوٹ منٛزٕ سمندرس۔ منٛزٕ سمندرس ییٚلہِ بوٹ کھٲلٕن، اورٕ حض آو ہوا۔ ہے، ہوا آو یوٗت خطرناک، اَتھ چھِ گژھان گرا ہیوٚر تہٕ گرا بۄن، گرا ہیوٚر تہٕ گرا بۄن۔ یِم سٲری سَر گٔے جمع أنٛدۍ أنٛدۍ۔ کٕم؟ سَر وَنَن وٲلۍ۔ دَپان چھِ أمِس ناوِ، یہِ کیٛاہ؟ دوٚپنَس، واوٕ طوٗفان۔ دوٚپنَس، گژھِ کیٛاہ؟ دوٚپنَس، مےٚ چھُ باسان ناو پھَٹہِ۔ ناو؟ دوٚپنَس، بچنٕچ چھا صوٗرت؟ دوٚپنَس، کانٛہہ صوٗرت؟ ہے، توتہِ۔ دوٚپنَس، بچنٕچ چھِ اَکٕے صوٗرت۔ تۄہہِ چھُوا تَگان سرٛانٹھ وایِنۍ؟ یَتھ تُہۍ انگریزی پٲٹھۍ وَنان سِوِمِنٛگ؟ دوٚپنَس، نہ حض۔ دوٚپنَس، تیٚلہِ کیٛاہ کَریو ییٚتہِ اے پلس بی کا ہول سبجیکٹ؟ ییٚتہِ کیٛاہ کَریو اے پلس بی کا؟ تُہۍ بوٗزتو، یِم ڈگری پگری چلن اَسہِ صرف قبرِ بٔٹھِس تام۔ قبرِ بٔٹھِ بۄن یُس زَن چھُ، تَتہِ یُس صرف قرآن زَن۔ کیٛاہ یو؟ تَلہ یہِ قرآن کٔرۍتو زِندٕ۔ مکتب، یَتھ چھا مطلب، یَتھ چلان مکتبہ کانٛہہ؟ یَتھ چھا چلان؟ مکتب کٔرِو مضبوٗط۔ اور یوٗت مکتب کٔرِو مضبوٗط، کانٛہہ مرد، کانٛہہ خاتوٗن، کانٛہہ بچہِ، کانٛہہ گژھِ نہٕ روزُن قرآن بغٲر۔ اور آز چھُ الحمدللہ تۄہہِ شاندار قرآن پرن وٲلۍ موٗجوٗد، شاندار امام چھِ موٗجوٗد۔ تُہۍ کیٛازِ تُلِو یِمن چیٖزن نِش فٲیدٕ؟ آز چھِ علماء چھِ، قراء چھِ، حفاظ چھِ۔ ہر مسجد، میٲنِس پیغمبر اسلامس مسجد نبویس منٛز مکتب اوس سۭتۍ۔ حرمِ پاک اوس، تتہِ اوس مکتب سۭتۍ۔ ہر مسجد گژھِ مکتب سۭتۍ آسُن۔ یہِ قرآن کٔرِن تُہۍ زِندٕ، اور تُہۍ وٕچھِو یِمن خرافات یِم زن دُنیاہس منٛز گژھن، یِمن ہیٚکیٛاہ اصلاح گٔژھِتھ کِنہٕ؟ وۄنۍ مےٚ ترٛیٚیہِ کتھ، بیٚیہِ دۄہراو بہٕ پنٕنۍ کتھ۔ نمبر 1 کتھ وۄنۍ مےٚ، معاشرٕ چھُ خراب، لیکن کم از کم تیوٗت چھُنہٕ کہِ یوٗتاہ کر اوس۔ دوٚیِم کتھ وۄنۍ مےٚ، ییٚلہِ نہٕ سُہ نوجوان نا اُمید گوٚو، أسۍ کیٛازِ گژھو کیٛاہ؟ ترٛیٚیِم چیٖز، یِم تِم نوجوان، یہِ اوس محمد ابن عبداللہ، سُہ بنیو محمد رسول اللہ۔ یِم چیٖز سۭتۍ تِم معاشرٕ ٹھیٖک کوٚر، سُہ چھُ وُنہِ تہِ اَسہِ الحمدللہ موجوٗد، نوٚو یی نہٕ اَتھ جایہِ کینٛہہ۔ اگر آز یژھو أسۍ پنُن معاشرٕ ٹھیٖک کرُن، سُہ کَمہِ سۭتۍ ہیٚکہِ گٔژھِتھ؟ یِہوٚے قرآن کٔرِو عام، یِہوٚے قرآن پٔرِو عام، یِہوٚے پٔرِو خوٗب اور کٔرِو اَتھ پٮ۪ٹھ محنت۔ تُہۍ وٕچھِو معاشرٕ گژھِ ٹھیٖک کِنہٕ کِہیٖنۍ۔ اللہ تعالیٰ دِیِن مےٚ تہِ تۄہہِ تہِ عملہِ ہُنٛد توفیٖق۔ وآخر دعوانا أن الحمد لله رب العالمين.